إن الحمد لله نحمده ونستعينه ونستغفره، ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى في الكلام المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. وقال تعالى في مكان آخر: أعوذ بالله من الشيطان الرجيم. ويطعمون الطعام على حبه مسكينا ويتيما وأسيرا. إنما نطعمكم لوجه الله لا نريد منكم جزاء ولا شكورا. إنا نخاف من ربنا يوما عبوسا قمطريرا. فوقاهم الله شر ذلك اليوم ولقاهم نضرة وسرورا. وجزاهم بما صبروا جنة وحريرا. وقال رسول الله صلى الله عليه وسلم: فكوا العاني، يعني الأسير، وأطعموا الجائع وعودوا المريض. وقال صلى الله عليه وسلم: خياركم من أطعم الطعام. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وذهاب همومنا وغمومنا. اللهم انصر الإسلام والمسلمين، وذلل الكفر والكافرين، وذلل الشرك والمشركين، وذلل النفاق والمنافقين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. اللهم رب زدني علما. اللهم رب زدني علما. رب ارحمهما كما ربياني صغيرا. آمين يا رب العالمين. مہ کس کُن ونہِ میانہِ خنا خۄداے میانہِ؟ مہ کس کُن ونہِ میانہِ خنا خۄداے میانہِ؟ دیٖدارِ مدیٖنُک دِکھنا خۄداے میانہِ۔ دیٖدارِ مدیٖنُک دِکھنا خۄداے میانہِ۔ احرام ؤنِتھٕے بہٕ کرٕ ہا طوافِ کعبہ۔ احرام ؤنِتھٕے بہٕ کرٕ ہا طوافِ کعبہ۔ گۄنہن عفو بہٕ منگہٕ ہا خۄداے میانہِ۔ گۄنہن عفو بہٕ منگہٕ ہا خۄداے میانہِ۔ حجرِ اسودس کُن نِمہٕ ہا قدم پننہِ۔ حجرِ اسودس کُن نِمہٕ ہا قدم پننہِ۔ دِلہٕ سان بوسکھ دِمہٕ ہا خۄداے میانہِ۔ دِلہٕ سان بوسہٕ اکھ دِمہٕ ہا خۄداے میانہِ۔ مہ کس کُن ونہِ میانہِ خنا خۄداے میانہِ؟ مقامِ خلیلس نِش پرٕ ہا نمازا۔ مقامِ خلیلس نِش پرٕ ہا نمازا۔ آبِ زمزم بہٕ چمہٕ ہا خۄداے میانہِ۔ آبِ زمزم بہٕ چمہٕ ہا خۄداے میانہِ۔ دیٖدارِ مدیٖنُک دِکھنا خۄداے میانہِ۔ کٔرِتھ صفا مروہ مدیٖنہ بہٕ گژھٕ ہا۔ کٔرِتھ صفا مروہ مدیٖنہ بہٕ گژھٕ ہا۔ مسجد نبوی وُچھٕ ہا خۄداے میانہِ۔ مسجد نبوی وُچھٕ ہا خۄداے میانہِ۔ مہ کس کُن ونہِ میانہِ خنا خۄداے میانہِ؟ دیٖدارِ مدیٖنُکُے دِکھنا خۄداے میٛانہِ۔ ابتداہس اندر تمام قسمٕچ تعریف و تمہید، تسبیحات، بزرگی و برتری، کائنات کِس وحدہ لا شریکس کُن، ییٚمۍ اللہ سبحانہ و تعالیٰ ہن اسہِ پننِس گرس اندر تہٕ یتھ نیک گرِ اندر جمع گژھنُک توفیق دیُت۔ حمد و ثنا پتہٕ ٲسِن درود و سلام، درود و برکات، درود و عظمت کائنات کِس رہبر اعظم، رہبر کامل، امام اعظم جناب محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِمو اسہِ تامتھ یہِ صحیح دیٖن واتنو۔ حمد و ثنا تہٕ درود و سلام پتہٕ، اسلام چھُ اکھ وسیع دیٖن۔ مسلمان بننہٕ پتہٕ اللہ تعالیٰ ہن ترٛایہِ أکِس مسلمانس بے شمار ذمہ دٲری یا واریاہن ذمہ دٲرین ہُنٛد مکلف ٹھہراونہٕ۔ أمِس آیہِ یِم ذمہ دٲری عٲیِد کرنہٕ، یہِ ذمہ دٲری نِبٲیِتھ دِیہِ ژےٚ نجات جہنم نِش ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ ییٚتہِ مسلمانس ییٖژاہ ذمہ دٲری چھِ، تتہِ چھِ یہِ اکھ ذمہ دٲری تہِ أکِس مسلمانس، اکھ بۄچھِ ہتھ کھیاناوُن تہٕ چاناوُن۔ یہِ عظیم عمل کٔرٕس بیان قرآن مقدسن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، ییٚلہِ أسۍ نظر چھِ تراوان کلام مقدسس کُن، ییٚلہِ أسۍ نظر چھِ تراوان فرمان مبارکہس کُن، یُس درامُت از زبان درفشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِ زبان مبارک، تتہِ چھِ أسۍ یہِ حدیث مبارک لبان، سنن ابن ماجہُک حدیث مبارک۔ شیخ البانیَن صحیحس اندر جاے دِژمٕژ۔ راوی چھُ عبداللہ ابن عمر رضی اللہ تعالی عنہ۔ یہِ کرن بیان، فرمو عظمت وٲلۍ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، افشوا السلام واطعموا الطعام وكونوا اخوانا كما امركم الله عز وجل۔ مسلمانو، یہِ ذمہ دٲری تراوُن اسہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ افشوا السلام، تُہۍ کٔرۍزیو سلام عام، تُہۍ ٲسۍزیو پانہٕ ؤنۍ سلام کران، چاہے سُہ گرُک زیُٹھ ٲسِن، چاہے گرُک کوٗژ ٲسِن، چاہے وتہِ پکن وول ٲسِن، چاہے دُکاندار ٲسِن، سلام کٔرۍزیو عام۔ یہِ نصیحت کران یتھ اُمتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور سۭتۍ فرمووُکھ، واطعموا الطعام، بیٚیہِ ٲسۍزیون سُہ کھیاناوان تہٕ چاناوان یُس بۄچھِ ہوٚت آسِوٕ۔ عظیم عمل کٔرٕو بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ وكونوا اخوانا، بیٚیہِ روٗزِو پانہٕ ؤنۍ بٲے بٲے، كما امركم الله عز وجل، یِتھ پٲٹھۍ تۄہہِ حُکم دیُتوٕ ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ یعنی سلام عام، بۄچھِ ہوٚت کھیاناوُن تہٕ چاناوُن، پانہٕ ؤنۍ روزُن بٲے بٲے، یِتھ پٲٹھۍ تۄہہِ حُکم دیُتوٕ ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ یہِ چھُ عظیم عمل۔ یا بیٚیِس حدیث مبارکس اندر کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، فرمو، فكل آني يعني الاسير، یُس قٲدس اندر آسہِ، قٲدی ٲسۍزیون یلہٕ تراوان، بۄچھِ ہوٚت ٲسۍزیون کھیاناوان تہٕ چاناوان، وعودوا المريض، یُس بٮ۪مار آسہِ، اللہ تعالیٰ کٔرِن بٮ۪مارن شفاء کامل عاجلہ، یُس بٮ۪مار آسہِ، تٔمِس ٲسۍزیو عیادتس گژھان، کٲشِر پٲٹھۍ تٔمِس ٲسۍزیو خبرِ گژھان۔ بٮ۪مارس یہِ نصیحت کٔروٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا یُتُے یوت نہٕ کینٛہہ، بے شمار احادیث مبارک اتھ متعلق، أتھۍ کھٮ۪ن چٮ۪نس متعلق، یُس بۄچھِ ۂتِس کھیٛاناوان آسہِ، یُس بۄچھِ ۂتِس چاناوان آسہِ، اَمِکۍ فضٲیِل کیٛاہ چھِ، اَمِکۍ ثمرات کیٛاہ چھِ، أمِس کُس نعم البدل دی ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ فرمو، خیارکم، خیارکم من اطعم الطعام، خیارکم من اطعم الطعام۔ تۄہہِ منٛز چھُ سُہ واریاہ رُت شخص، تۄہہِ منٛز چھُ سُہ واریاہ رُت شخص یُس بۄچھِ ۂتِس آسہِ کھیٛاناوان، یُس بۄچھِ ۂتِس آسہِ چاناوان، ییٚمِس رُت شخص، بہتر شخص ونہِ محمد رسول اللہ صلی اللہ علیہ وسلم، تٔمِس کیٛاہ چھِ عظمت، تٔمِس کوٗتاہ مقام، تٔمِس کوٗتاہ مرتبہٕ دِوان کائناتُک رہبر اعظم محمد رسول اللہ صلی اللہ علیہ وسلم۔ بلکہ رب العالمینس نزدیک، اللہ تعالیٰ ہس نزدیک محبوب عمل تہِ، پسندیدہ عمل تہِ۔ یِہوٚے عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان، أسۍ چھِ مجلس اندر بِہِتھ، عظیم مجلس اندر بِہِتھ، أتھۍ اندر آو شخص، گوٚو حٲضِر، یہِ آو در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ داخل گوٚو اتھ عظیم مجلس اندر، أمۍ کوٚر سوال محمد رسول اللہ صلی اللہ علیہ وسلم، أي الناس أحب إلى الله وأي الأعمال أحب إلى الله؟ زٕ سوال کٔرۍ أمۍ شخصن، تُہۍ تہِ تھٲیزیو یاد۔ أي الناس أحب إلى الله وأي الأعمال أحب إلى الله؟ لُکو اندر کُس چھُ لُکن اندر پسند ربِ کائناتس؟ اکھ سوال کرن یہِ سٲیِل رسول اللہ صلی اللہ علیہ وسلمس، لُکو اندر کُس چھُ پسندیدہ شخص ربِ کائناتس یا رسول اللہ صلی اللہ علیہ وسلم؟ یہِ اوس اکھ سوال۔ دوٚیِم سوال، وأي الأعمال أحب إلى الله؟ عملو منٛز کس چھُ محبوب عمل ربِ کائناتس یا رسول اللہ صلی اللہ علیہ وسلم؟ یِم زٕ سوال کٔرۍ أمۍ سٲیِلن رسول اکرم صلی اللہ علیہ وسلمس۔ ییٚلہِ نبی رحمت صلی اللہ علیہ وسلمو یِم زٕ سوال بوٗز، فرمووُس، اے سٲیِلا، چٲنِس سوالس دی تشفی بخش جواب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ول سا بوز، ول سا تھاو دھیان، ول سا تھاو یاد۔ أحب الناس إلى الله تعالى أنفعهم للناس، وأحب الأعمال إلى الله تعالى سرورا تدخله على مسلم أو تكشفها عن كرب أو تقضي عنه دينارا أو ترد عنه جوعا۔ لُکو منٛز چھُ پسند ربِ کائناتس سُہ شخص یُس لُکن آسہِ زیادٕ یِوان بکار، یِہنٛدِ ذٔریعہٕ لُکن آسہِ نفع واتان۔ یس محلس منٛز آسن، فلٲنۍ شخص چھُ، تُہنٛدِ ذٔریعہٕ چھُنہٕ کٲنٛسہِ زرٮ۪ر واتان۔ ہمساے آسن تعریف کران، ہے، اَسہِ چھُ واریاہ رُت ہمسایہِ، أہنٛدِ سۭتۍ ووت نہٕ اَسہِ زانٛہہ تہِ زرٮ۪ر، أہنٛدِ سۭتۍ ووت اَسہِ نفع ہمیشہِ۔ اَسہِ لُکن نفع واتناوان۔ فرمووُکھ، لُکو اندر چھُ یہِ بہترین شخص، بہترین شخص کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ وأحب الأعمال إلى الله تعالى، اور عملو منٛز پسند زیادٕ رب کائناتس محبوب عمل، سُہ شخص یُس کٲنٛسہِ مسلمانس خوشی آسہِ واتناوان۔ وٕچھُن کانٛہہ مسلمان پریشان، پروردگارا، پریشانن ہٕنٛز پریشٲنی کر دوٗر۔ رب کائناتا، پریشانن ہٕنٛز پریشٲنی کر دوٗر۔ آمین یا رب العالمین۔ أمۍ وٕچھ کانٛہہ مسلمان پریشان، یہِ گوٚوُس نزدیٖک، أمۍ واتنٲوٕس خوشی۔ یہِ گوٚو خۄش واریاہ، یہِ گوٚو واریاہ خۄش۔ یِتھ پٲٹھۍ فاروق اعظم رضی اللہ تعالی عنہ، یِہوٚے درٛاو، اطلاع میلے، راتھ کیُتھ درٛاو فاروق اعظم رضی اللہ تعالی عنہ۔ یہِ ووت أکِس گرس اندر، اتہِ چھِ بچہِ واریاہ ودان۔ کِتھ پٲٹھۍ ٲسۍ صحابۃ الکبار رضوان اللہ تعالی علیہم اجمعین، یِمن کۭژاہ ٲس امِچ تڑپ آسان، کانٛہہ گوٚژھ نہٕ پریشان آسُن، کانٛہہ گوٚژھ نہٕ غمزدہ آسُن۔ أمۍ وُچھ بچہِ اتہِ پریشان، یہِ گوٚو ماجہِ کُن مُخاطب، یِم بچہِ کیازِ پریشان؟ یِم بچہِ کیازِ پریشان؟ فرمووُکھ، یِم چھِ بۄچھِ کٔرمٕتۍ پریشان، یِم چھِ بۄچھِ کٔرمٕتۍ پریشان۔ دوٚپنس، ژےٚ واتنووُتھ نا یہِ شکایت امیر المومنین فاروق اعظم رضی اللہ تعالی عنہس نِش؟ دوٚپنس، ہے، تٔمِس کتہِ گٔے سٲنۍ فکر؟ أمِس چھُنہٕ معلوم، أمِس چھُنہٕ معلوم۔ بہٕ چھَس کلام کران امیر المومنین فاروق اعظم رضی اللہ تعالی عنہس سۭتۍ۔ أمِس چھُنہٕ معلوم۔ دوٚپنس، شکایت کٔرۍ زِ ہے۔ دوٚپنس، مےٚ چھُ بچہِ ودان یِتھ پٲٹھۍ۔ دوٚپنس، تٔمِس کتہِ گٔے سٲنۍ فکر؟ تٔمِس کتہِ گٔے سٲنۍ فکر؟ فاروق اعظم رضی اللہ تعالی عنہ پانے انان نکھس پٮ۪ٹھ اوٹ، یِہنٛدِ خٲطرٕ نعمت کران تیار، اور امہِ پتہٕ چھِ أمِس بُجہِ ماجہِ تہِ کھیاناوان، أہنٛدِس عیالس تہِ کھیاناوان۔ ییٚلہِ یہِ عیال چھُ خۄش گژھان، دپان چھِس، بُڈٕ موج، ژےٚ چھُیا معلوم، ژےٚ کٔمۍ کوٚرُے یہِ تیار؟ دوٚپنس، یُس یہِ تیار کرن وول چھُ، یِہوٚے گوٚو امیر المومنین فاروق اعظم رضی اللہ تعالی عنہ۔ امیر المومنین رضی اللہ تعالی عنہ اوس یِمن بچن یژھان اتھ بُتھِس پٮ۪ٹھ خوشی وٕچھِنۍ، خوشی وٕچھِنۍ۔ فرمووُکھ، محبوب عمل چھس یِہوٚے کہِ سُہ آسہِ مسلمانن خوشی واتناوان، یا کٲنٛسہِ آسہِ مصیبت آسان، اُہُنٛد مصیبت آسہِ دوٗر کران، اُہُنٛد مصیبت آسہِ دوٗر کران۔ حالانکہ مصیبت دوٗر کرن وول عرش مجیدُک رب، مصیبت دوٗر کرن وول رب کائنات۔ مگر أمِس آسہِ کُنہِ چیٖزٕچ ضروٗرت۔ ہے، اگر مےٚ فلٲنۍ چیٖز آسہِ وٕنکیٚس آسہِ موجود، میون یہِ مصیبت گژھِ دوٗر، میون یہِ مصیبت گژھِ دوٗر۔ أمِس آسہِ یہِ چیٖز مہیا تھاوان اَتٮ۪تھ، اُہُنٛد یہِ مصیبت آسہِ دوٗر گژھان۔ یا اگر کٲنٛسہِ قرض آسہِ، یا اگر کٲنٛسہِ قرض آسہِ، یا آسٮ۪س قرض نکھٕ والان، یا آسٮ۪س قرض نکھٕ والان، یا اگر کانٛہہ بۄچھِ ہوٚت آسہِ، أمِس آسہِ کھیاناوان، أمِس آسہِ چاناوان۔ فرمووُس، یہِ چھَس محبوب عمل، یہِ چھَس پسند رب کائناتس یہِ عظیم عمل۔ اگر یہِ کران آسہِ، اگر یہِ کران آسہِ، یہِ کٔرٕس عظیم عمل بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، اسہِ تہِ چھُ یاد تھاوُن، اسہِ تہِ چھُ یاد تھاوُن، اسہِ تہِ گژھِ یِم عظیم عمل کرنہِ۔ کیازِ فرمووُکھ، یُس بۄچھِ ۂتِس آسہِ کھیاناوان، یُس بۄچھِ ۂتِس آسہِ چاناوان، ییٚمِس اندر یِم ترٛےٚ چیٖز جمع گژھن، حدیث مبارکس اندر کرن بیان محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ثلاث من جمعهن فقد جمع الایمان۔ ییٚمِس اندر ترٛےٚ چیٖز گٔے جمع، ییٚمۍ شخصن ترٛےٚ چیٖز کٔرۍ جمع، پٔزۍ پٲٹھۍ کوٚر تٔمۍ ایمان جمع پننِس پانس اندر۔ تٔمۍ دیُت ایمان روی اختیار، ییٚمۍ پننِس پانس اندر ترٛےٚ چیٖز کٔرۍ جمع۔ نمبر 1، بیان کرن محمد رسول اللہ صلی اللہ علیہ وسلم، الانصاف من نفسک، سُہ آسہِ پننہِ طرفہٕ انصاف کران، سُہ آسہِ پننہِ طرفہٕ انصاف کرن وول۔ أمِس آسہِ فٲصلہٕ آسان منٛز، أمِس آسہِ کانٛہہ تہِ معاملہٕ آسان، دُنیٲیی معاملہٕ آسٮ۪س، کانٛہہ تہِ معاملہٕ ٲسۍتنس، یہِ آسہِ اتھ اندر انصافس ہٮ۪وان کٲم۔ یہِ آسہِ اتھ اندر ونان، اگرچہِ بٕتھی مول تہِ، اگر بٕتھی بوے تہِ، اگر بٕتھی پیٚتٕر تہِ، مگر ییٚمہِ ساتہٕ یہِ انصافس آسہِ کٲم ہٮ۪وان، اتہِ گژھن بوے تہِ ناراض، اتہِ گژھن پیٚتٕر تہِ ناراض، مگر یہِ گوٚژھ آسُن انصافس کٲم ہٮ۪وان۔ نمبر 1۔ نمبر 2، وبذل السلام للعالم، یہِ آسہِ سلامتی پھٲلاوان، یہِ آسہِ امن پھٲلاون وول، أہنٛدِ ذٔریعہٕ آسہِ ضرر واتان۔ اور ییٚمہِ ساتہٕ ترٛیٚیِم چیٖز کوٚرُکھ بیان، ییٚمہِ ساتہٕ تہِ تنگی آسہِ أمِس، تنگی ہٕنٛدِس حالتس اندر تہِ آسہِ رۄب سٕنٛدِ وتہِ اندر خرچاون وول، اللہ تعالیٰ سٕنٛدِ وتہِ اندر خرچاون وول۔ ییٚلہِ ییٚتہِ أسۍ ونان کٲنٛسہِ، اے مسجد چھِ وٕنکیٚس تعمیٖر گژھن واجٮ۪ن، اتھ چھُ ضروٗرت۔ یہِ دپان، ہے، یِہُس ہٮ۪کہٕ نہٕ بہٕ دِتھ، ہے، یِہُس چھِ مےٚ تنگی، یِہُس چھِ مےٚ تنگی، ہے، بعض اوقاتن اندر مےٚ کٔرۍزیو معاف، مےٚ کٔرۍزیو معاف۔ بعض اوقاتن اندر أمِس شرارت کھسان، ہے، بہٕ چھُس پانہٕ مُصیبتس اندر، یِم چھِ یِوان تہٕ یِوان، یِم چھِ یِوان تہٕ یِوان۔ فرمووُکھ، یُس تنگی ہٕنٛدِس حالتس اندر تہِ خرچ آسہِ کران اللہ تعالیٰ سٕنٛدِ وتہِ اندر، أمۍ کوٚر پانس اندر ایمان جمع۔ أمۍ کوٚر پانس اندر ایمان جمع۔ مےٚ چھُنہٕ معلوٗم، یہِ اوسا نوٗر صٲب کِنہٕ نوٗری صٲب، أمۍ سٕے آے پنٕنۍ احباب، دوٚپُس، مسجد چھِ تعمیٖر کرٕنۍ۔ مےٚ پیوٚو ضمنن یاد پننٮ۪ن یِمن اسلافن ہُنٛد یہِ رویہ، پننٮ۪ن یِمن اسلافن ہٕنٛز یہِ کارکردگی۔ مسجد چھِ تعمیٖر کرٕنۍ، چھُیا کینٛہہ یُتھ ژٕ وٕنکیٚس خرٕچ کرکھ؟ دوٚپنکھ، تھٲیِو تُہۍ تشریٖف گرس اندر۔ مسلمانو، کیٛاہ کردار ٲسۍ سانٮ۪ن اسلافن، کیٛاہ کردار ٲسۍ سانٮ۪ن اسلافن؟ فرموس، تُہۍ آیِوٕ، گرس اندر تھٲیِو تشریٖف، گرس اندر تھٲیِو تشریٖف۔ مےٚ لگہِ کینٛہہ ٹایم، بہٕ یِمہٕ جلد پہنتھ۔ یِم مہمان بیٖٹھۍ، یہِ درٛاو، کینٛہہ ٹایم لوٚگ، یہِ آو واپس۔ دوٚپنس، تۄہہِ پیوٚو انتظار کرُن واریاہ۔ أمۍ کٔڑۍ کینٛہہ آنہٕ، یِم دِتِن یِمن۔ دوٚپنکھ، رٔٹِو، کٔرِو تعمیٖر مسجد، اور اگر ضروٗرت آسہِ بیٚیہِ تہِ کینٛہہ مِلیو مےٚ، بہٕ کرٕ تۄہہِ ضروٗر یہِ چیٖز حٲضِر۔ فرموس، ٹایم کیٛازِ لوٚگُے؟ دیری کیٛازِ گٔے اتھ معاملس اندر؟ أسۍ ٲسۍ گرِ انتظار کران۔ دوٚپنس، مےٚ ٲس اکھ لیٚجہِ وٲر، یتھ منٛز بہٕ بتہٕ اوسُس رنان۔ ییٚلہِ تُہۍ ٲیوٕ اللہ تعالیٰ سٕنٛدِ خٲطرٕ، بہٕ گوٚوُس یہِ لیٚجہِ وٲر کٕننہٕ خٲطرٕ تیار۔ تتہِ ٲے یِم کینٛہہ آنہٕ، یِم کٔرِو قبوٗل۔ تۄہہِ آسہِ اللہ تعالیٰ سٕنٛدِ وتہِ اندر یِم آنہٕ ضروٗرت، یِم دِنہٕ خٲطرٕ چھُس بہٕ ضروٗر تیار۔ یِم دِنہٕ خٲطرٕ چھُس بہٕ ضروٗر تیار۔ یہِ اوس سانٮ۪ن اسلافن ہُنٛد کردار۔ یِم ٲسۍ سانٮ۪ن اسلافن ہٕنٛز عملہٕ، توے گٔے تِم دُنیاہس اندر تہِ کامیاب، تِمن کرِ ٲخرتس اندر تہِ کامیاب ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ مسلمان، یِم کردار ٲسۍ۔ ییٚلہِ أسۍ کھٮ۪نٕچ ذِکِر چھِ وٕچھان، کھٮ۪نٕچ ذِکِر، خندق اوس کھنان محمد رسول اللہ صلی اللہ علیہ وسلم مدینہ طیبہ اندر۔ خندق چھِ کھنان، اتھ کھنان کھنان بۄچھِ ستٲو محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی کرن بیان، فرماوان، کنہِ تھایہِ گٔنڈِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم باقی صحابہ چھِ، یِم تہِ چھِ خندق کھنان، یِمن تہِ ستٲو بۄچھِ، یِمن تہِ چھِ کنہِ گٔنڈِتھ۔ صحابی اکھ آو نزدیک رسول اکرم صلی اللہ علیہ وسلم۔ یا رسول اللہ صلی اللہ علیہ وسلم، بۄچھِ حض ستٲو، بہٕ چھَس ستٲو یا رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ تُل پنٕنۍ قمیٖض تھوٚد، دوٚپُن، مےٚ حض چھِ کَنہِ گٔنٛڈِتھ یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ أہنٛزِ کَنہِ کُن نظر ترٛٲو محمد رسول اللہ صلی اللہ علیہ وسلم، اَمہِ پتہٕ تُجِکھ پنٕنۍ قمیٖض مبارک تھوٚد، فرمووُس، شخص، ژےٚ چھے اکھ کَنہِ گٔنٛڈِتھ، زٕ کَنہِ چھِ گٔنٛڈِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ زٕ کَنہِ گٔنٛڈِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ ژےٚ بچہِ ستٲوٕے۔ رسول اللہ صلی اللہ علیہ وسلمس تہِ ستٲو بۄچھِ۔ ییٚلہِ منظر وُچھ جابر بن عبداللہ رضی اللہ تعالیٰ عنہن، یُتھُے منظر وُچھُکھ، اللہ اکبر، اللہ اکبر، برداشت گوٚو نہٕ جابر بن عبداللہ رضی اللہ تعالیٰ عنہس کینٛہہ۔ ییٚلہِ أمۍ وُچھ محمد رسول اللہ صلی اللہ علیہ وسلمس، أمِس چھِ بۄچھِ ستاوان۔ یہِ گوٚو پننہِ گرٕ واجہِ نزدیٖک۔ أمِس کیٛاہ چھُ گرِ؟ دوٚپنَس، کیٛاہ چھُ گرِ؟ اَتہِ اوس کینٛہہ اوٹ، بیٚیہِ اوس ژھاوٕلۍ بچہِ۔ یہِ گوٚو ذبح کرنہٕ خٲطرٕ تیار جابر بن عبداللہ رضی اللہ تعالیٰ عنہ۔ ییٚلہِ ذبح کوٚرُن، گرٕ واجنہِ دوٚپُن، مانٛڈ ژٕ اوٹ، أسۍ کرو نعمت تیار، بہٕ بُلاونے محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ کرس دعوت۔ زوجہ گٔے مخاطب، نبی رحمت صلی اللہ علیہ وسلم بُلٲوُن، مگر تٔمِس سۭتۍ بُلٲوزیون کینٛہہ افراد۔ کھٮ۪ن چٮ۪ن چھُنہٕ زیادٕ کینٛہہ، کھٮ۪ن چٮ۪ن چھُنہٕ زیادٕ کینٛہہ، مےٚ پیٚیہِ شرمندگی ہُنٛد سامنہٕ تیٚلہِ کرُن۔ مےٚ ژٕ بُلٲوزٮ۪ن رسول اللہ صلی اللہ علیہ وسلم خٲلی، بیٚیہِ تٔمِس سۭتۍ کینٛہہ افراد۔ مےٚ زوجہ، بہٕ کرٕ یِہوٚے عمل، بہٕ بُلاوَن صرف محمد رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ تٔمِس سۭتۍ کینٛہہ افراد۔ ییٚلہِ گوٚو جابر بن عبداللہ رضی اللہ تعالیٰ عنہ، اللہ اکبر، اللہ اکبر، یہِ چھُ کنس تل ونان رسول اکرم صلی اللہ علیہ وسلمس، عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، بالفاظ دیگر، مےٚ گوٚو نہٕ برداشت، مےٚ گوٚو نہٕ برداشت، تۄہہِ چھو زٕ کنہِ گٔنڈِتھ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ گوٚو نہٕ برداشت۔ مےٚ حض اوس گرِ لۄکُٹ ژھاوُل بچہِ، بہٕ گوس یِہوٚے ذبح کرنہٕ خٲطرٕ تیار۔ بیٚیہِ اوس مےٚ اکھ صاع، اوس مےٚ اوٹ، سُہ گوٚوُس بہٕ مانٛڈنہٕ خٲطرٕ تیار۔ تۄہہِ حض چھُو بہٕ دعوت کران یا رسول اللہ صلی اللہ علیہ وسلم، مگر گرِ چھُ کمٕے کھٮ۪ن چٮ۪ن، کمٕے افراد أنۍزیوکھ سۭتۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر محمد رسول اللہ صلی اللہ علیہ وسلم، وما ارسلناک الا رحمۃ للعالمین۔ ییٚلہِ أمۍ یِم الفاظ بوٗز جابر بن عبداللہ رضی اللہ تعالیٰ عنہ سٕنٛدۍ، یہِ گوٚو کھڑا خندق کھنن والو، خندق کھنن والو، جابر بن عبداللہ رضی اللہ تعالیٰ عنہ چھُ دعوت کران۔ سٲری خندق کھنن وٲلۍ یِم درٛایہِ جابر بن عبداللہ رضی اللہ تعالیٰ عنہ سٕنٛدِس گرس کُن۔ راوی کرن بیان، 1000 ٲس قریباً تعداد، 1000 ٲس قریباً تعداد۔ مگر جابر بن عبداللہ رضی اللہ تعالیٰ عنہ اوس گوٚو نصیحت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ دیٖگچس اندر پکان چھُ، تتھ تُلزیو نہٕ ڈھکنہٕ تھوٚد، یوٚتتھ تامتھ نہٕ اورٕ واتہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی کرن بیان، یُتھُے رسول اللہ صلی اللہ علیہ وسلم ووت جابر بن عبداللہ رضی اللہ تعالیٰ عنہ سٕنٛدِس گرس کُن، اتہِ گٔے زوجہ پریشان، دوٚپنس، مےٚ ونیوے ژےٚ کیٛاہ افراد أنۍزِ، کیٛاہ کرو، ژھاوُل بچہِ لۄکُٹ، اوٹ چھُ کمٕے۔ دوٚپنس، مےٚ کرے سۄے عمل، مےٚ ونیو تی رسول اللہ صلی اللہ علیہ وسلمس، مگر أمِس گوٚو نہٕ برداشت۔ باقی صحابہ چھِ، بچے تِم تہِ انوکھ بُلٲیِتھ۔ أمِس گوٚو نہٕ برداشت۔ رسول اللہ صلی اللہ علیہ وسلمس أنۍ تمام خندق کھنن وٲلۍ۔ یتھ مولوی صٲبن ووٚن، دوٚپُن، بہٕ چھتن کھٮ۪وان تہٕ چاوان، پانہٕ روزان روزٕ دار۔ فاقگی ہُنٛد شک نہٕ پاوان، رحمت للعالمین۔ راوی کرن بیان، یُتھُے وٲتۍ رسول اللہ صلی اللہ علیہ وسلم برکتُک دعا کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم تہِ خندق کھنن وٲلۍ ٲسۍ، تِمو کھیوٚو ساروٕے۔ جابر بن عبداللہ رضی اللہ تعالیٰ عنہ سٕنٛز زوجہ کرن بیان، دپان، امہِ پتہٕ گوٚو نہٕ، تمہِ پتہٕ تہِ گٔے نہٕ دیٖگچہِ خٲلی کینٛہہ۔ زن اوس سورُے أتھۍ منٛز واپس، ساری 1000 صحابہ چھِ کھٮ۪وان، مگر امہِ پتہٕ تہِ گوٚو نہٕ یہِ خٲلی۔ ژۄچہِ آسہٕ زن أتھۍ، یِم ٲسۍ کھٮ۪وان، اتھ اوس برکتُک دعا کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٖژاہ عظیٖم عمل جابر بن عبداللہ رضی اللہ تعالیٰ عنہ کران، مگر یُس شخص نہٕ وۄنۍ کھیاناون وول بنیو، یُس شخص نہٕ وۄنۍ چاناون وول بنیو، تٔمِس متعلق قرآن مقدس کرن بیان، ما سلککم فی سقر، قالوا لم نک من المصلین ولم نک نطعم المسکین۔ ییٚلہِ پگاہ یی جہنمیَن پرٛژھنہٕ، پروردگار دِیِن جہنم نِش نجات، ربا سانٮ۪ن والدینن دِ نجات، آمین یا رب العالمین۔ فرمووُکھ، ما سلککم فی سقر، ییٚلہِ یِمن پرٛژھنہٕ یی، تُہۍ کٔمۍ ترٛٲوِو سقرس اندر، تُہۍ کٔمۍ ترٛٲوِو جہنمس اندر؟ یِم دِن جواب، قالوا لم نک من المصلین۔ أسۍ نہ حض ٲسۍ نماز پران، أسۍ ٲسۍ نہٕ نماز پرن وٲلۍ۔ اکھ سبب بنیو یہِ جہنمس منٛز گژھنُک۔ ولم نک نطعم المسکین، ولم نک نطعم المسکین۔ بیٚیہِ گٔے نہٕ أسۍ مسکین کھیاناوان، بیٚیہِ گٔے نہٕ أسۍ مسکین چاناوان۔ یِم زٕ سبب بنے اَسہِ، یِم زٕ سبب بنے اَسہِ، أسۍ گٔے جہنمس اندر۔ اَسہِ پیوٚو جہنمس اندر یہِ عذاب چکُن، مگر سبب اوس یِہوٚے، سبب اوس یِہوٚے۔ فرمووُکھ، عیالس پٮ۪ٹھ بنجو نہٕ کنجوس کینٛہہ۔ عیالس پٮ۪ٹھ یُس خرچاون وول بنہِ، أمِس چھُ برکت کران ربِ کائنات۔ فرمووُس، یہِ چھے عظیٖم عمل۔ ییٚلہِ ژٕ عیالس پٮ۪ٹھ آسکھ کھیاناوان، ییٚلہِ ژٕ عیال آسن کھیاناوان۔ ابو ذر رضی اللہ تعالیٰ عنہس فرمووُکھ اکہِ ساتہٕ، فرمووُس ابو ذر رضی اللہ تعالیٰ عنہ، ییٚلہِ نعمت آسکھ تیار کران، اتھ ٲسۍ زِ رس کران زیادے پہمتھ، کیازِ ژےٚ چھُے ہمسایہِ لرِ، ہمسایہِ لرِ، یِمن ہمساین تہِ ٲسۍ زِ واتناوان۔ پگاہ گوٚژھ نہٕ یہِ ہمسایہِ دعویٰ گیر گژھُن قیامتس اندر۔ یہِ اوس کھٮ۪وان پانے، یہِ اوس چٮ۪وان پانے، مگر ہمسایہِ اوس آسان بۄچھِ ہوٚت۔ ہمسایس اوس بۄچھِ ستاوان، مگر یہِ اوس نہٕ دِنہٕ خٲطرٕ تیار گژھان، یہِ اوس نہٕ اننہٕ خٲطرٕ تیار گژھان۔ سُہ گژھِ دعویٰ گیر۔ اللہ تعالیٰ ہس کُن کرو دعا، ربِ کائنات دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد۔